الخلق من عدم، ثم الصلاة على المختار في القدم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. محمد سيد الكونين والثقلين. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. نبينا الأمير الناهي فلا أحد. نبينا الأمير الناهي فلا أحد أبر في قولي لا منه ولا نعم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا أكرم الخلق ما لي من ألوذ به. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا رسول الله، يا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله، ز رحمت کن نظر بر حال زارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله، غریبم بینوایم خاکسارم یا رسول الله. تویی تسکین دل، آرام جا، صبر و قرار من. تویی تسکین دل، آرام جاں، صبر و قرار من۔ رخ پر نور بنما بے قرارم یا رسول اللہ۔ رخ پر نور بنما بے قرارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ میرا محو جمال خویش کن از شان رحمانی۔ میرا محو جمال خویش کن از شان رحمانی۔ بہ ہجر تو چو ناسینا فغارم یا رسول اللہ۔ بہ ہجر تو چو ناسینا فغارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ طواف روضہ اقدس کنم صد بار روز و شب۔ طواف روضہ اقدس کنم صد بار روز و شب۔ حضوری کن عطا امیدوارم یا رسول اللہ۔ حضوری کن عطا امیدوارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ بحق عاشقانت بر من مسکیں کرم فرما۔ بحق عاشقانت بر من مسکیں کرم فرما۔ کہ شوق دید تو بسیار دارم یا رسول اللہ۔ کہ شوق دید تو بسیار دارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ ز رحمت کن نظر بر حال زارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ القبلتين. طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داع. من يرى وجهك يسعد، يا كريم الوالدين. حوضك الصافي المبرد، وردنا يوم النشور. طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا.